جی ناظرین اسلام علیکم آج 9 دسمبر ساز زٕتووُہ أسۍ چھِ وٕنکیٚس پاریم پورہ منڈی سری نگر موٗجوٗد اَسہِ نِش چھِ فارین فروٗٹٕس کینٛہہ واریاہ فارین فروٗٹٕس یَتھ منٛز گریپ فروٗٹ چھِ یَتھ منٛز انجیٖر چھِ یَتھ منٛز کِوی چھِ یَتھ منٛز بلیک بیری چھِ یَتھ منٛز ایواکوڈا چھِ یَتھ منٛز آلو بُخارا چھِ یَتھ منٛز ساوُتھ افریٖکَن پِیَر چھِ یَتھ منٛز چاینا پِیَر چھُ اور بیٚیہِ چھِ ڈرٛیگَن بیٚیہِ چھِ سٹار فروٗٹ تہٕ ؤلِو أسۍ کَرو آرتہِ سۭتۍ کَتھ یِہٕنٛز پوزِشَن کیاہ چھِ یِم یِہُنٛد مارکیٹ کیاہ چھِ کٔشیٖر منٛز اَسلام علیکُم وعلیکُم السلام رٔٹِو حظ ؤنِو حظ مےٚ گریپ فروٗٹ یا یَتھ کیاہ مارکیٹ چھُ گریپ فروٗٹ چھُ گژھان 35 شیٚتھ رۄپیہِ 35 شیٚتھ یِم کٔژ کِلوٗ آسان یَتھ منٛز 10 کے جی 10 کے جی اکھ کے جی چھُ کوٗتاہ گژھان لگ بگ ساڑ ژور ہَتھ اور یہِ کَتیُک چھُ یہِ کیاہ سا چھُ سُپین سُپینُک ہہ اچھا تۄہہِ نِش چھُ بیاکھ بلیک بیری اکھ ڈَبہٕ کۭتِس گژھان ییٚتٮ۪ن ہول سیلَس منٛز 24 شیٚتھ رۄپیہِ 24 شیٚتھ چھِ گژھان اکھ ڈَبہٕ اَتھ منٛز کٔژ پیٖس آسان اَتھ منٛز چھِ آسان 10 پیٖس 10 پیٖس اچھا ایواکوڈا چھُ گژھان 65 شیٚتھ رۄپیہِ 65 یہِ کَتیُک چھُ یہِ کیاہ سا نیوزِلینٛڈ نیوزِلینٛڈُک کوٗتاہ 65 شیٚتھ 65 شیٚتھ اَتھ منٛز کٔژ کِلوٗ آسان اَتھ منٛز کیاہ سا چھُ آسان 5 کے جی 5 کے جی 30 شیٚتھ رۄپیہِ چھِ ییٚتی کِلوٗ گژھان بِلکُل ہول سیلَس منٛز اچھا یِم ٲر چھِ گژھان 30 شیٚتھ رۄپیہِ 30 شیٚتھ رۄپیہِ اَتھ منٛز کٔژ کِلوٗ چھِ آسان اَتھ منٛز چھِ آسان 3 کِلوٗ 3 کِلوٗ اَسہِ چھِ 4 ہَتھ رۄپیہِ ییٚتنی گژھان 4 ہَتھ رۄپیہِ یہِ کَتیُک چھُ یہِ کیاہ سا چھُ سُپین چھُ سُپینُک اچھا یہِ ساوُتھ افریٖکَن پِیَر یہِ کٔہۍ چھُ ڈَبہٕ گژھان یہِ چھُ گژھان 50 شیٚتھ رۄپیہِ ڈَبہٕ 50 شیٚتھ رۄپیہِ ڈَبہٕ اَتھ منٛز کٔژ کِلوٗ آسان 10 کِلوٗ 10 کِلوٗ اچھا یہِ چھُ ڈاے ہَتھ گژھان ییٚتنی لگ بگ ہول سیل یُس یہِ چاینُک یہِ پِیَر چھُ آسان یہِ کٔہۍ گژھان یہِ چھُ ڈَبہٕ 50 شیٚتھ رۄپیہِ 50 شیٚتھ اَتھ منٛز کٔژ کِلوٗ آسان 10 کے جی 15 کے جی اچھا سٹار فروٗٹ چھُ گژھان 100 رۄپیہِ کے جی 100 رۄپیہِ کے جی اچھا ڈرٛیگَن گژھان 30 شیٚتھ رۄپیہِ 30 شیٚتھ رۄپیہِ یَتھ منٛز کٔژ پیٖس آسان اَتھ منٛز چھِ آسان 20 تہِ 14 تہِ 20 تہِ اچھا سٹرابٔری ڈرٛیگَن کَتیُک چھُ ڈرٛیگَن چھُ ویتنامُک سٹرابٔری سٹرابٔری چھُ گژھان 800 رۄپیہِ 800 رۄپیہِ یَتھ منٛز کٔژ آسان ڈَبہٕ 8 ڈَبہٕ 1000 رۄپیہِ ڈَبہٕ ہول سیلَس منٛز اچھا اِنجیٖر اِنجیٖر چھُ گژھان 800 رۄپیہِ 800 رۄپیہِ یِم کَتِکۍ چھِ یِم چھِ اِنڈیَن اِنڈیَن یہِ کٔہۍ یَتھ منٛز کٔہۍ ڈَبہٕ آسان 8 ڈَبہٕ 8 شیٚتھ رۄپیہِ 8 شیٚتھ رۄپیہِ 1000 رۄپیہِ اکھ ڈَبہٕ گژھان 1000 رۄپیہِ اکھ ڈَبہٕ اچھا کیُتھ نیران چھُ مارکیٹ ییٚتہِ کیُتھ مارکیٹ چلان اَمیُک اَگرے وٕچھ أسۍ فارین فروٗٹٕس تِتھ پٲٹھۍ گریپ فروٗٹٕس چھِ یہِ چھِ ایواکوڈا چھِ ڈرٛیگَن چھِ یِم کیُتھ یِمن ہُنٛد مارکیٹ کیُتھ چھُ ییٚتہِ مارکیٹ چھُ اَصٕل مارکیٹ چھُ نیران ٹھیٖک مان ژٕ پٔتمیو 2-3 ؤری پٮ۪ٹھ چھُنہٕ تِتھ کٔنۍ مارکیٹ کِتھ کٔنۍ آسان اوس اچھا ؤنۍتو مےٚ یہِ کِوی تہِ چھُ تۄہہِ نِش کِوی کَتیُک چھُ یہِ چھُ ایرانٕچ بیاکھ چھِ سوپان سۄ چھِ یِوان اِٹلی یہِ کٔہۍ گژھان کِوی ڈَب یہِ چھُ گژھان 8.5 شیٚتھ 8.5 شیٚتھ شُکرِیا جِناب جی ناظرین اَسہِ دِژ تۄہہِ یِم چھِ اِنفارمیشن یِم تہِ فارین فروٗٹٕس پارم پورہ منڈی چھِ واتان تُہنٛز مارکیٹ پوزِشن کیاہ چھِ ہول سیلَس منٛز دِیو اِجازت بِہِو اللہ تعالیٰ سوال